اَتھٕ تہٕ تھوٚونم کَلَس پٮ۪ٹھ۔ تہٕ مگر وٕچھان اوس مےٚ کُن، بہٕ اوسُس أمِس کُن وٕچھان، یہِ اوس مےٚ کُن وٕچھان تہٕ تھوٚوُن مےٚ اَتھٕ کَلَس پٮ۪ٹھ تہٕ أتھۍ سۭتۍ دیُتُن۔ پَتہٕ ٲسۍ عام لُکَن اوس پَسنٛد یِوان سُہ داغہِ دِل میون پرٛژھ گُلالَس سُے وَنہِ، زاگہِ روزُن پرٛژھ لالَس۔ 60 ؤری گٔے أمِس اَتھ سۭتۍ۔ تہٕ پَتہٕ اوس أمِس، بَنیو یہِ شٲعر، اوس یہِ شٲعری تہِ کَران۔ تَتھ منٛز اوس أمۍ تھوٚومُت پَنُن تخلص عبدالمیٖر عزیٖز۔ تِمن مُرشِدِ پاکن ہٕنٛز تربیت کٔر یِمو تہٕ یِم وٲتۍ تِمن مُقام کٔرۍ یِمو تام۔ تٔمِس ٲسۍ وَنان محمد عبداللہ ڈار، سُہ اوس روزان ڈٮ۪لہٕ۔ یہِ چھُ پٔنڈِت لٔڑکہٕ حظ۔ تہٕ یہِ تہِ اوس تٔمِس سۭتۍ وۄتھان بیٚہوان، یہِ تہِ اوس تٔمِس نِش۔ ییٚمہِ ساتہٕ یِمو پردٕ فرموو، کانٛہہ کتھا تِژھ یاد یۄس یِمو۔ یِتھٮ۪ن مانہِ زانان میٖر عزیٖز، ییٚلہِ سنکھ تِہنٛدِس خیالس سُے ونی۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ، اللہ تعالیٰ تھٲینو صحت و سلامت بخیر و عافیت۔ ناظرین، یِتھ کٔنۍ تۄہہِ اَسہِ آز دۄہس منٛز اکھ دِلن سُہ اوزوٗر کرن واجِنۍ خبر واتنوو زِ فقیٖر مِلت جناب میٖر عزیٖز صٲب رحمتہ اللہ علیہ، یِمو زَنہٕ ییٚمہِ فٲنی دُنیا اندر پردٕ فرموو اور تِم سپٕدۍ رحمتِ حق۔ اور بہرحال، یہِ چھُ زندگی ہُنٛد تقاضہٕ یہِ کہِ ہر کٲنٛسہِ اِنسانس، ہر کٲنٛسہِ زِندٕ زُوَس چھُ موتُک یہِ مَزٕ وٕچھُن۔ اور وٕنکیٚس چھِ أسۍ موجوٗد بالکل ضلع پلوامہ کِس تُملہٕ ہل علاقس منٛز۔ بالخصوٗص چھِ اَسہِ سۭتۍ وٕنکیٚس کینٛہہ شخصیت اور یِم زَن تِہِنٛدۍ اولاد چھِ، یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش۔ اور أسۍ ونو کہِ ضمیٖر چھُنہٕ یِوان کینٛہہ وٕنکیٚس یِتھٮ۪ن موقعن پٮ۪ٹھ مس تام واتناوٕنۍ تہٕ تِہُنٛد یُس زن زندگی ہُنٛد تجربہٕ چھُ روٗدمُت، تِمن دِلن معرفتٕکۍ پیالہٕ چاوٕنۍ تہٕ تِم دِل روشناز کرٕنۍ تتھ عشقس منٛز۔ تہٕ أسۍ کرو یِمن سۭتۍ کتھ باتھ کرنٕچ کوٗشش تہٕ زانو۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ تُہۍ ؤنِو پنُن ناو تہٕ آز یِم زن پردٕ۔ أسۍ گرے، أسۍ پننِسٕے گرس منٛز ٲسۍ۔ عبدالعزیٖز میٖر اوس أمِس یِتھ پٲٹھۍ أسۍ وَنان۔ پَتہٕ ییٚمہِ ساتہٕ یہِ اَتھ صوٗفیٖزمَس سۭتۍ درٛاو، تَنہٕ گٔے لگ بگ 60 ؤری گٔے أمِس اَتھ سۭتۍ۔ تہٕ پَتہٕ اوس أمِس، بَنیو یہِ شٲعر، اوس یہِ شٲعری تہِ کَران۔ تَتھ منٛز اوس أمۍ تھوٚومُت پَنُن تخلص عبدالمیٖر عزیٖز۔ تہٕ ٲسۍ یِم بَسان ییٚتہِ تُملہٕ ہلَے۔ اَصٕل منٛز کیٛاہ اوس یِہُنٛد اسمِ شریٖف؟ اَصٕل منٛز عبدالعزیٖز میٖر اوس أمِس اسمِ شریٖف۔ پَتہٕ ٲسۍ أمِس وَنان میٖر صٲب۔ کُمن تِمن مُرشِدِ پاکن ہٕنٛز تربیت کٔر یِمو تہٕ یِم وٲتۍ تِمن مُقام کٔرۍ یِمو تام؟ تٔمِس ٲسۍ وَنان محمد عبداللہ ڈار، سُہ اوس روزان ڈٮ۪لو درگُن۔ تٔمۍ سٕے نِش ٲسۍ یِم گژھان، تٕہٕنٛزٕے ٲس یِمن تربیت یِمن 60 ؤرین۔ تٔمِس بغٲر گوٚو نہٕ یہِ بیٚیہِ تہِ کٲنٛسہِ نِش کینٛہہ۔ لۄکچار پٮ۪ٹھَے روٗدیا یِم یَتھ سلسلس سۭتۍ وابستہٕ؟ لۄکچار پٮ۪ٹھَے اوس یہِ أتھۍ سۭتۍ۔ یوٚتَن تامَتھ وۄنۍ بہٕ تہِ پرٛژھیووُس، زاوُس یَنہٕ پٮ۪ٹھ بہٕ تہٕ تَنہٕ پٮ۪ٹھ ووت أمِس أتھۍ سۭتۍ۔ أسۍ کَرو کَتھ بِلکُل یۄس زَن شعر و شٲعری ہُنٛد سلسلہٕ، یہِ کَمہِ وقفہٕ پٮ۪ٹھ گوٚو شروٗع؟ مان ژٕ لگ بگ 15 ؤری، 16 ؤری گٔژھِتھ لٲج أمۍ شٲعری کَرٕنۍ۔ یَنہٕ پٮ۪ٹھ أمۍ شٲعری لٲج کَرٕنۍ، تَمِچ چھِ مےٚ تہِ پَتہ، ییٚلہِ أمۍ شٲعری کَرٕنۍ لٲج۔ اوس یہِ أتھۍ سۭتۍ۔ بیٚیہِ اوس یہِ مُختٔلِف، یہِ ہسا یہِ گیمہٕ چھِ دُنیاہَس منٛز، تِمَن لٔڑکَن سۭتۍ اوس أمِس زیادٕ لگاو۔ یِم گیمہٕ گِنٛدان ٲسۍ، تِمَن لٔڑکَن سۭتۍ اوس أمِس زبردست لگاو۔ تہٕ بیٚیہِ یِم اَتھ صوٗفیتَس سۭتۍ ٲسۍ پَکان، تِمَن سۭتۍ تہِ اوس یہِ زبردست۔ سُہ ٲسۍ ہا کٲنٛسہِ تہِ پیٖرَس نِش گژھان تہٕ پَتہٕ یی ہا أمِس نِش کَتھا باتھا کَرنہِ تہٕ تٔمِس اوس بَڑٕ سکوٗن میلان اَمہِ سۭتۍ، اگر تٔمِس سۭتۍ یہِ کانٛہہ تہِ کَتھ کَرِ ہا۔ تہٕ ٲسۍ یہِ کَران أتھۍ سۭتۍ۔ اَسہِ تہِ اوس یہِ گَرَس منٛز پرٛٮ۪تھ دۄہ شامَن پوٚت، ییٚمہِ دۄہ یہِ گَرِ آسہِ ہے، تہٕ اوس وَنان، "اَصٕل کیٛاہ گوٚو، کِتھ پٲٹھۍ پٔکِو، کِتھ پٲٹھۍ بِہِو، کیٛاہ چھُ کَرُن، اَصٕل مقصد کیٛاہ چھُ، زِندگی کیٛاہ چھُ، زِندگی کَمہِ سۭتۍ بَنہِ؟" اَسہِ تہِ اوس دِوان سورُے۔ یژھو وَنُن، ییٚمہِ ساتہٕ یِمو پردٕ فرموو، کانٛہہ کَتھا تِژھ یاد یۄس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ دُنیا منٛز درٛاو، مان ژٕ، درٛاو 2 بجے تہٕ 10 مِنٹ۔ تَمہِ ساتہٕ اوس یہِ ٹھیٖک، اَصٕل پٲٹھۍ اوس، مگر کَتھ اوس نہٕ ہٮ۪کان کٔرِتھ کینٛہہ، أمِس گٔے تھوڑا آکسیجنٕچ کٔمی۔ یہِ اوس نہٕ ہٮ۪کان کَتھ کٔرِتھ تَمہِ ساتہٕ کینٛہہ۔ پَتہٕ دوٚپُن اَسہِ، ہووُن اَتھٕ سۭتی، دوٚپُن، "تُہۍ کھیٚیِو بَتہٕ۔" اَسہِ مۄکلوو بَتہٕ وَتہٕ کھٮ۪تھ تہٕ بہٕ گوٚوُس أمِس برونٛٹھ کُنَتھ تہٕ أمۍ کٔر مےٚ اَکھ نظر۔ نظر کٔرِتھ تُل أمۍ اَتھٕ تہٕ تھوٚونم کَلَس پٮ۪ٹھ۔ تہٕ مگر وٕچھان اوس مےٚ کُن، بہٕ اوسُس أمِس کُن وٕچھان، یہِ اوس مےٚ کُن وٕچھان تہٕ تھوٚوُن مےٚ اَتھٕ کَلَس پٮ۪ٹھ تہٕ أتھۍ سۭتۍ دیُتُن امانت۔ أسۍ یَژھو زانُن یِمو زِندگی منٛز کانٛہہ نصیحت پنٛنٮ۪ن یِم زَن اولاد چھِ، چاہے ظٲہری اولاد چھِ یا بٲطنی اولاد، یِم زَن چھِ کانٛہہ نصیحت کٔرمٕژ بار بار، یِم زَن کران ٲسۍ یِم پننٮ۪ن اولاد؟ یہِ اوس یی وَنان ہمیشہِ، اِنسانَس چھُ بَنُن اِنسان۔ اَتھ منٛز اوس نہٕ یہِ گٔنٛزراوان یہِ کینٛہہ، ہُہ گوٚو بَٹہٕ، ہُہ گوٚو مُسلمان، ہُہ گوٚو سِکھ، ہُہ گوٚو ہُہ، ہُہ گوٚو یہِ، نہ، یہِ چیٖٹۍ ٲس نہٕ أمِس کینٛہہ، أمِس ٲس پرٛٮ۪تھ کانٛہہ باسان ہیوٗے۔ أمۍ گٔنٛزرٲو نہٕ یہِ زانٛہہ، أکیٛاہ اَسہِ چھُ اَکھ لٔڑکہٕ سۭتۍ وٕنکیٚس، یہِ چھُ ہِندوٗ دھرمُک، یہِ تہِ اوس أمِس سۭتۍ وۄتھان بیٚہوان۔ یہِ چھُ پٔنڈِت لٔڑکہٕ حظ، تہٕ یہِ تہِ اوس أمِس سۭتۍ وۄتھان بیٚہوان، یہِ تہِ اوس تٔمِس نِش یِوان۔ أسۍ یَژھو زانُن بالخصوٗص کہِ یِمو فرموو پردٕ، یُس زَن یہِ کَتھ چھِ، کیٛاہ یِم زَن یِہِنٛدۍ اولاد چھِ، تِم پَکناونا برونٛٹھ یہِ، تِم کَرنا اَتھ پٮ۪ٹھ اِنشاء اللہ الرحمن، اِنشاء اللہ۔ اہن حظ، أسۍ ہے وۄتھے، أسۍ ہے بَڑے أتھۍ پٮ۪ٹھ، أسۍ ہے پرٛژے أتھۍ پٮ۪ٹھ، أسۍ ہے چھِ ذہنَس منٛز یی۔ اَسہِ چھُ یُتُے ذہنَس منٛز، اَسہِ چھُنہٕ اَمہِ وَرٲے ذہنَس منٛز کیٛاہ وٕنکیٚس چھا تَمہِ باوجوٗد تِم اولاد یِمو تیار کٔرمٕتۍ، یِم زَن باقیَن دِلَن روشناس ہٮ۪کَن؟ أمِس چھِ واریاہ اولاد تِم، یِم پَکناوان چھِ، یِمَن نِش یِوان تہِ چھِ۔ تُہُنٛد نِمو نہٕ زیادٕ وقفہٕ کینٛہہ۔ ٲخرَس پٮ۪ٹھ یہِ ٲخری سوال روزِ یہِ کہِ یِمو چھِ ییٚتہِ زَن زیارت شریٖف گۄڈٕ تعمیٖر کرنہٕ آمٕژ، اَمہِ حوالہٕ کیٛاہ چھُ تُہُنٛد؟ یہِ اوس نہٕ أمِس پَنُن کینٛہہ، یہِ اوس دَپان، ییٚلہِ بہٕ دُنیا منٛز نیرٕ، پَتہٕ بَناوَن۔ مگر یِم أمِس یِم ٲسۍ، تِمو دوٚپُس نہ، تہٕ أسۍ ہسا بَناوو یہِ برونٛٹھٕے۔ پَتہٕ بَنوو یِمو یہِ تٔکی ییٚتٮ۪ن، أسۍ ٲسۍ اَتھ منٛز محفِل کَران۔ أسۍ ٲسۍ اَتھ منٛز محفِل کَران۔ اَسہِ چھُ یَتھ پٔتۍ کِنۍ حظ، یَتھ پٔتۍ کِنۍ چھُ اَسہِ بیٛاکھ، تَتھ منٛز چھِ أمۍ واریاہ لَٹہِ دٔہِس آمُت تَتھ منٛز، چِلَس آمُت تَتھ منٛز، سُہ چھُ یَتھ پٔتۍ کِنۍ، یَتھ یَپٲرۍ یَتھ روڈ، تہٕ پَتہٕ تھوٚو نہٕ اَسہِ سُہ کینٛہہ تہٕ پَتہٕ بَنوو اَسہِ یہِ نوٚو۔ یہِ تعمیٖرات کَرنَس منٛز چھا أکۍ سُنٛد اَتھٕ کِنہٕ یا باقٕے چھُ؟ نہ حظ، یَتھ منٛز چھُ واریاہَن ہُنٛد، یہِ چھُ واریاہَن ہُنٛد، یہِ ہسا یہِ۔ أسۍ یَژھو زانُن، میٖر صٲب ٲسۍ شعر و شٲعری سٕنٛدِس سلسلس سۭتۍ وابستہٕ، کانٛہہ شعر یَژھو بوزُن یُس یِمن پانہٕ من پسنٛد اوس یا یِم زَن پننہِ محفلہِ منٛز ٲسۍ یِم لگاتار وَنان، یہِ شعر بوزٕ بہٕ پَنُن۔ یہِ اوس اکثر، اوس یہِ اَسہِ وَنان، دَپان اوس، یِم تہِ مےٚ شعر چھِ، مےٚ ہسا چھِ سارنٕے ہِوی۔ مےٚ چھَنہٕ یِمن منٛز فرق کینٛہہ۔ تہٕ پَتہٕ ٲسۍ عام لُکن اوس پسنٛد یِوان سُہ داغہِ دِل میون پرٛژھ گُلالس سُے وَنہِ، زاگہِ روزُن پرٛژھ لالس سُے وَنہِ۔ یہِ اوس أمِس، مان ژٕ، یہِ اوس عام لُکن تہِ پسنٛد۔ زِ ٲخرس پٮ۪ٹھ تمام وادی کٔشیٖرِ اندر چھُ وٕنکیٚس یہِ دُکھُک ماحول، صدمس منٛز چھِ لُکھ وٕنکیٚس نظرِ گژھان، کیازِ پایہِ بٔڑۍ یِم بُزرگ، یِمو فرموو پردٕ ییٚمہِ فٲنی دُنیا اندر۔ کیٛاہ پیغام روزِ عوام الناسس؟ عوامس چھُس بہٕ یُتُے یوت ونان، ہمیشہِ گژھِ اکھ انسان گژھِ نہٕ گٔنٛزراوُن دُگنیار کینٛہہ۔ یہِ اوس مےٚ یہِ بار بار ونان۔ دوٚپُن، کانٛہہ تہِ مذہبی کینٛہہ آسہِ، اتھ سۭتۍ نسا گژھِ نہٕ یہِ دُگنیار گٔنٛزراوُن کینٛہہ۔ یہِ ہسا چھُ ہیوٗ، سورُے چھُ ہیوٗے۔ دوٚپُن، صرف چھُ أکِس انسانس گژھِ کرٕنۍ یہِ کوٗشِش، گژھِ کرٕنۍ انسان بننٕچ۔ سٮ۪ٹھاہ شُکریہ ناظریٖن، یِم ٲسۍ اَسہِ سۭتۍ یِہِنٛدۍ اولاد اور یِمو زَن روشنی ترٛٲو میٖر عزیٖز رحمتہ اللہ علیہ سٕنٛدِس حالات زندگی پٮ۪ٹھ مختصراً اور کانٛہہ پیغام واتنووُکھ۔ آزٕ پوٗرٕ وادی کٔشیٖرِ اندر چھِ غمُک ماحول وٕنکیٚس، کیازِ یِم تہِ عاشقان چھِ اور یِم تہِ یِہِنٛدۍ دِل زَن فیضیاب سپدٕمٕتۍ چھِ میٖر عزیٖز رحمتہ اللہ علیہ سٕنٛدِ اَمہِ کَتھِ سۭتۍ، سِرٕ کَتھِ سۭتۍ، تِم چھِ وٕنکیٚس سٮ۪ٹھاہ غمگیٖن اَسہِ نظرِ گژھان۔ تِمن خٲطرٕ چھِ یہِ نصیحت، یہِ پیغام تمام وادی کٔشیٖرِ اندر۔ اور وٕنکیٚس چھِ سٲنۍ موجوٗدگی بالکل پُلوامہِ کِس تُملحال علاقس منٛز۔ اور آز أسۍ کرو کتھ 9 جُلے 2026، ییٚتہِ کہِ زن یِمو فرموو 2 بجے تقریباً یِمو ییٚمہِ فٲنی دُنیا اندر پردٕ فرموو۔ اور ٲخرس پٮ۪ٹھ یِہے نصیحت کٔرٕکھ کہِ یکسان، پانہٕ ؤنۍ ماے محبت بٲگرٲیِو اور مِلہٕ ژار سان روٗزِو۔ یِہوٚے پیغام چھُ سٲنۍ ولی کاملین، سٲنۍ بُزرگ، تہٕ یِہوٚے پیغام چھُ میٖر عزیٖز رحمتہ اللہ علیہ سُنٛد۔ اور مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ دِیِو اجازت۔ السلام علیکم۔